ये ईद आई रस रस ईद का वस वो ईद का वस वो ये ने अंद माज बोल तने अंद गच वो तने अंद गच वो ये आई रस रस ईद का वस वो ईद का वस वो आज तो सेट ऑफ पांक गाइस आज तो बराबर भाई रे तू छुन हाथ फलेस बूट आन सा पच मन लाइक आई ईद पर माज मगर तेमी जी चर्ज दे चियर की तेवी पियो नहीं जाने आनु मुझे तो мяня когда и боди гос правда правда юре а мне переял быть пара сейчас она مگر یہ حقیقت مومن تمہ سلسیت بھائی پرس نہ سمیون ماز کی یم لگا کر سکا سکیما گسن اسنے ماز بھائی اج چلے چل مومن تو سکیما تم سے ماز کون تل کھندی بجا بسو کے اے لگا بڑا مونے کر سٹ یورے ماز ماز اس یہ گئی سکیم چلو یہ دروازہ پر دے میں دروازہ یورے Ay, yo, fuck. Oh, yo, so un día, ¿cómo? Ay, yo, ay. Ay, yo, ay. Ay, Assalamu alaikum. Wa alaikum salam. Hey, well, that's good. How are you, Tashi Gash? Hey, this was Thief. I know, Thief. Hey, Tumas, you mean, by the way, using YouTubers, but you're both together. Hey, this is what you mean. Atas, you heard you want. Atas, you heard Zane, Quagrita. You heard it. Rati was with the Eid song from No. You heard Shale, Wunsh. Shukriya, Shukriya. So, what's your last one? Musalmano, Chumubar, Eid Qurbaan ho. Quran. نیبر چھس بہ نیران یہ بات چھ وچھ مے سارنی آسان چلان زی پٹ ہس زی پٹ اہن حظ کران حظ محنت بیٚیہِ کیٛاہ کرو مان تہٕ ژٕ بہٕ گوس سٮ۪ٹھاہ خۄش یِم نٔے نٔے بٲتھ ٲسۍ زیا گٮ۪وان اسہِ تہِ چھِ ییٚتہِ دِل بہلایا گژھان اہن حظ مےٚ حظ ترٛایہِ واریاہ بٲتھ اچھا تہِ کٔرِتھ قۄربان اوسوا اہن حظ قۄربان حظ اوس اچھا اچھا یہِ وَن تہٕ مےٚ کَتھی اوسوٕ کِنہٕ ہکر ووٚتھ اوسوٕ آز چھُ مےٚ ہکر ووٚتھ گژھان زیوٗٹھ اچھا تہٕ آز چھِ ژھوٚٹ ژھوٚٹٕے کَٹھٕے کران ہتہٕ حظ کَٹس کیٛاہ چھِ نیران اہن حظ سُہ چھِ صحیح کَٹس نہ چھَنہٕ نیران کِہیٖنۍ تہِ کٔرِتھ بیٚیہِ چھِ اَتھ لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ تہِ گژھان وۄنۍ حظ وٕچھزیو بوٚڑ پَہَم پھوٚلٕے یہِ ٹھیلہٕ حظ أکیٛاہ سفید ٹھیلہٕ یہِ چھِ بوٚڑ پَہَم اِسما اللہِ رحمٰن وَل چاے کَمَن چیٚیِو چاے چیٚیِم واریاہَن جایَن بَس حظ شُکریہ تیٚلہِ حظ چیٚیِو یہِ جوٗس دَم ہے نہ حظ وٕنکٮ۪نَس نہٕ کینٛہہ واریاہَن جایَن چھُنہ گژھُن اَدٕ حظ نیٖرِو تیٚلہِ رۄبَس چلو بِہِو بٔڑِو خۄدایَس اَسَلامُ علیکُم نیر رۄبَس پانہٕ دِسلام گوٚو بوٚڑ پھوٚل ہے یپٲرۍ ہسا ہے لوٚت کر سا ہے بہٕ گوس ہے ژےٚ مٔشتی یارٕ مےٚ دیُت ماز پھوٚل ہے نہ حظ مےٚ ترٛومو تۄہہِ گرِ ہتا بہٕ حظ یارٕ الگ تُہۍ چھُوا الگ ہے اہن حظ بہٕ چھُس الگ ہے ییٚتہِ چھُنہٕ تران فِکرے یَتھ عیٖز کیاہ چھُ گژھان کالہٕ چھُ آسان اکھ گرٕ پگہہ چھُ آسان ترٛےٚ گرٕ اَدٕ سا بیٚہہ خۄدایَس حوال مۄکلوو نہ ژےٚ بہٕ ماز مےٚ پَلزی ژےٚ
ہے یا آواز آئی فرصتی پانو ماز تو چینس کیا کر اچھا رات مغل ہاٹ آئی بہن آئے تم کچھ دروازہ پہ بہن پتہ کمی سٹ ہاٹ اور قربان ماز پہ تم چلا سیودے گیٹس پہ بہت تم یار مگر دیجیے بوڑ پہ پھولا دیجیے بوڑ پہ پھولا بوڑھ کتم ختم السلام علیکم وعلیکم السلام ہے میرے صاحب ٹھیک پہ اہن ٹھیک پہ بدن کیا ٹھیک غریبی دہ لڑائی مان پہ خلق کران تعیس اس پانے ونی ماج تو محبت سخ مگر عیدن پہ خبر کیا مان گان شیطان زور تیت پہ مان اچھی لیکن کھانا چو خالی یعنی عید پہ گھان گرس مجھے چھلے چھانگے ون تو یہ کٹ ماز کم بڑ ماز اچھا بہت سائڈس یہ پی الگ الگ تھان ماز بلائے سمے عید پہ ولسا یہ لٹہ آئس برت سلا سل ژے کتہ شورِ شرارت تُلمت ییٚتہِ ادا شور کتہ تُل سیوٚد کوٚر مےٚ آل ژٕ ونتہ مےٚ اکھ کتھ ماز کوٚتس أنِو پتا یہِ اوسا تیوٗت ماز فرج آو فُل باقٕے ماز کتہِ تھاوو پتا اوٗرۍ ہتا کھٮ۪وان چھُ پھٔلۍ نہ پھٔلۍ اہن سُہ تہِ چھُ پوٚزٕے یہِ ونتہٕ مےٚ کتھ اگر نہٕ بہٕ یہِ سِکِل چلاوٕے اتھ کیاہ سمے یوٗت ماز پتا اتھ شیطان دٮ۪ماغہٕ تہِ کُس پوٗچھی ژےٚ یہِ چھُ پیٚوان مٔنٛزۍ مٔنٛزۍ چلاوُن أمے کتھا کٔر مےٚ أتۍ پٮ۪ٹھ میادس دک میادس چھُ مےٚ وۄتھان پھُک پتا ییٚلہِ بلایا کٔر بہٕ چھُس دپان ٹاس گوٚژھ نیرو پھٹُن گوٚژھُکھ نہٕ کھیوٚن مگر اکھ کتھا وَنے أسۍ کیاہ باسہِ کران یہِ غلط أسۍ چھِ وَنان اَپُز اہن اچھا پَنٕنۍ گۄناہ کَم وۄنۍ نہ أسۍ یِم ایٚکٕسٹرا گۄناہ کَرو پتا ژےٚ مےٚ تٔمۍ سِکیٖم ژٕ ژٕ بیٚہہ ہُتھ دروازس بہٕ بیٚہمے یتھ دروازس أسۍ رَٹو الگ الگ ماز اہن ووٚنُم ہا مگر ییٚتہِ نہ چھُنہٕ جان گژھان کِہینۍ ٲخٕر أسۍ ہا چھِ پَنٕنِس پانَس یہِ دۄنٛکھٕ دِوان بیٚیہِ چھِ یِم گۄدری مےٚ باسان أسۍ چھِ کران یہِ گۄناہ غلط چھُ غلطٕے غلط گوٚو غلطٕے آ بِلکُل مےٚ باسان وۄنۍ اگر ماز وول کانٛہہ یی تہِ نہ تٔمِس ؤنۍ زِ أسۍ چھِ کُنُے گرٕ بِلکُل مےٚ باسان مےٚ کیاہ مَہ یی اُلٹی بہٕ گژھے ڈاکٹرس بہٕ یِمے نہ سۭتۍ آ وۄتھ مےٚ کَر تَتھ تھپھ مےٚ کیاہ مَہ یی اُلٹی زیادٕ اُلٹی ہا آیِم